السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناوٕ بہٕ اِفتِیارَس خٲطرٕ حلوٕ۔ تَمہِ خٲطرٕ نیوٗ مےٚ یَتھ لیٚجہِ منٛز یہِ آب، اَتھ منٛز ترٛٲو مےٚ کھنٛڈٕ باول اَکھ، بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز تھوڑا بہت فُڈ کَلَر۔ آز ترٛاوٕ بہٕ یَلو کَلَر اَتھ منٛز۔ تُہۍ ہیٚکِو فُڈ کَلَر بغٲر تہِ حلوٕ بَنٲیِتھ۔ تُہۍ ہیٚکِو اَتھ رٮ۪ڈ کَلَر تہِ ترٛٲیِتھ، وایِٹ تہِ ترٛٲیِتھ۔ کانٛہہ، مطلب، اگر نہٕ تۄہہِ نِش ایٚولیبٕل آسہِ کینٛہہ، تُہۍ ہیٚکِو سِکِپ کٔرِتھ۔ وۄنۍ چھِ اَصٕل پٲٹھۍ مِکٕس کَرُن یہِ۔ تھاوٕ بہٕ گیسَس پٮ۪ٹھ، ییٖتِس ٹایمَس اَتھ گرٛٮ۪کھ یی، تیٖتِس ٹایمَس کَرٕ بہٕ ڈرٛاے فرٛوٗٹ کَٹ۔ ڈرٛاے فرٛوٗٹو منٛز چھِ مےٚ نِمٕتۍ کھوٗپرٕ، بادام تہٕ بیٚیہِ چھِ نِمٕتۍ مےٚ کاجوٗ۔ بَس یِمَے قٕسٕم ترٛےٚ ترٛاوٕ بہٕ اَتھ منٛز۔ باقٕے ترٛاوَس پیوٗسمُت کھوٗپرٕ، سُہ ترٛاوَس بہٕ پَتہٕ پٮ۪ٹھ۔ وۄنۍ لٔج یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ آبَس تہِ گرٛٮ۪کھ یِنۍ۔ کھنٛڈ گژھِ أتھۍ منٛز پِگلُن۔ گرٛٮ۪کھ اَکھ زٕ چھِ کھالٕنۍ، پَتہٕ چھِ تھاوُن یہِ سایڈَس کُن۔ آز ہاومو تۄہہِ بہٕ آسان طریٖقہٕ سان حلوٕ بَناوُن۔ ماہِ رمضانَس منٛز چھِ أسۍ زیادٕ پَہنَس فِریٖن یا حلوٕ کھٮ۪وان۔ آز بَناوٕ بہٕ پَنٕنہِ فیملی خٲطرٕ حلوٕ۔ سُہ تہِ واریاہ اَصٕل حلوٕ، بیٚیہِ کَم ٹایمَس منٛز۔ تُہۍ وٕچھزیو یہِ ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ چَنلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ یَتھ منٛز ترٛایہِ مےٚ وۄنۍ دارا تیٖل۔ دارا تیٖل گوٚو اَصٕل پٲٹھۍ گرم، اَتھ منٛز ترٛوو مےٚ سوٗجہِ باول اَکھ۔ آبَس منٛز ترٛوو مےٚ کھنٛڈٕ باول اَکھ، یَتھ منٛز ترٛوو مےٚ سوٗجہِ باول اَکھ۔ اَصٕل پٲٹھۍ چھِ یہِ سوٗجۍ فرٛاے کَرٕنۍ۔ سوٗجۍ چھِ سفید آسان، توٚتامَتھ چھِ سوٗجۍ فرٛاے کَرٕنۍ، یوٚتامَتھ تھوڑا یہِ وۄزٕج گژھِ۔ تَمہِ پَتہٕ چھِ اَتھ منٛز یہِ آب ترٛاوُن، یُس مےٚ گرٛٮ۪کہٕ وٲیِتھ تھوٚو کھنٛڈٕ آب۔ تَمہِ پَتہٕ چھِ پَتہٕ حلوَس پاکھ دیُن۔ أڑۍ چھِ گۄڈٕ سوٗجۍ دِوان یِتھَے پٲٹھۍ، تھوڑا بہت روسٹ کَران تیٖلہٕ بغٲر، پَتہٕ چھِ ترٛاوان تَتھ تیٖل۔ بیٚیہِ اگر أسۍ دارا تیٖلَس پٮ۪ٹھ حلوٕ چھِ بَناوان، یہِ چھُ واریاہ سافٹ گژھان۔ اگر أسۍ گٮ۪وَس پٮ۪ٹھ چھِ بَناوان، سُہ چھُ روزان یِتھَے پٲٹھۍ سوٗجۍ دار، تَوَے چھُنہٕ سُہ سافٹ بَنان کینٛہہ۔ کوٗشِش گژھِ کَرٕنۍ دارا تیٖلَس پٮ۪ٹھ بَناونَس، کیٛازِ کُنہِ ساتہٕ چھُ لۄکُٹ بَچہٕ تہِ گژھان، اگر بہٕ تہِ کھٮ۪مہٕ حلوٕ، تَس تہِ دیُت۔ دارا تیٖلَس پٮ۪ٹھ چھُنہٕ پَروَے آسان کینٛہہ، حلوَس پٮ۪ٹھ ہیٚکہِ بَچَس چھٲتۍ خراب تہِ گٔژھِتھ، اسی لیے گژھِ کوٗشِش کَرٕنۍ دارا تیٖلَس پٮ۪ٹھ بَناونٕچ۔ بیٚیہِ چھِ دارا تیٖلُک حلوٕ واریاہ اَصٕل گژھان، میوٗٹھ گژھان، بیٚیہِ چھِ گژھان سافٹ۔ وۄنۍ چھِ یہِ سوٗجۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ أتھۍ تیٖلَس منٛز، یوٚتام اَتھ وۄزجار ہیوٗ پھیرِ۔ تَمہِ پَتہٕ ہاومو تۄہہِ بہٕ حلوٕ کوٗتاہ اَصٕل گژھِ۔ آز چھُ ماہِ رمضان چلان، آز چھِ سٲری حلوٕ کھٮ۪وان، فِریٖن کھٮ۪وان۔ اللہ تعالیٰ دِیِن اَسہِ روزدر بیٚہنُک توفیٖق، نٮ۪ماز پَرنُک توفیٖق۔ تَمہِ پَتہٕ کھٮ۪مو أسۍ یہِ پَتہٕ اِفتِیار ٹایمہٕ۔ وۄنۍ گٔے سوٗجۍ اَصٕل پٲٹھۍ فرٛاے، اَتھ لوٚگ وۄزجار ہیوٗ پھیرنہِ، وۄنۍ چھِ ترٛاوان یہِ آب اَتھ منٛز آستہٕ آستہٕ۔ اَمیُک چھُ خاص خیال تھاوُن، اگر یہِ آب اَکے ساتہٕ ترٛاوو أسۍ اَتھ منٛز، اَتھ چھُ بۄہ کھسان۔ اس لیے گژھِ وارٕ وارٕ ترٛاوُن اَتھ منٛز یہِ آب، تھوڑا بہت گژھِ یہِ ٹھنٛڈ۔ تَمہِ پَتہٕ ہٮ۪کو پَتہٕ أسۍ یہِ آب اَکے ساتہٕ اَتھ منٛز یوٗز کٔرِتھ، پَتہٕ چھُنہٕ اَتھ بۄہ وۄتھان تیوٗتاہ کینٛہہ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ کَم کَم آب ترٛاوُن، کیٛازِ اَتھ تہِ ہیٚکہِ بٔچِتھ، نَتہٕ چھِ اَتھ بۄہ کھسان۔ یہِ چھُ واریاہ مُشکِل آسان یہِ سٹٮ۪پ۔ یہِ گژھِ آستہٕ آستہٕ یُن کرنہٕ، پَنُن اَتھٕ تہِ بَچوو تہٕ بیٚیہِ چھَنہٕ سوٗجۍ تہِ یِوان پَتہٕ اورٕ یورٕ لاینہٕ کینٛہہ۔ سُہ تہِ کَرٕ بہٕ أتھۍ منٛز ایڈ۔ آب ترٛوو مےٚ اَڑٕ ہنا اَتھ منٛز، کوٚر مےٚ یہِ پاکھ دیُن اَتھ آبَس منٛز، پَتہٕ وٕچھِو حلوٕ کوٗتاہ ماشاء اللہ اَصٕل گژھِ۔ یہِ ترٛاوٕ بہٕ سٲرٕے آب ہنا اَتھ منٛز، کَرٕ بہٕ یہِ بیٚیہِ مِکٕس۔ تَمہِ پَتہٕ چھِ اَتھ گرٛٮ۪کھ 8-10 دِنۍ، یوٚتام یہِ خۄشِک گژھِ۔ اِفتِیار ٹایم تہِ لوٚگ واتنہِ، وٕنہِ چھِ کم سے کم اوٚڑ گھنٹہٕ۔ أڑِس گھنٹَس منٛز گژھِ حلوٕ تہِ تیار، تھوڑا گژھِ ٹھنٛڈ تہِ، تَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ باولَن منٛز۔ تَمہِ پَتہٕ وٕچھِو تُہۍ تہِ حلوُک کَلَر کوٗتاہ اَصٕل آسہِ۔ اِنشاء اللہ آسہِ ٹیسٹ تہِ اَتھ اَصٕل۔ وۄنۍ تھوٚو مےٚ یہِ بیٚیہِ گیسَس پٮ۪ٹھ، اَتھ چھِ وۄنۍ گرٛٮ۪کھ دِنۍ، یوٚتام یہِ مۄٹوُن چھُ یہِ توٚن۔ وۄنۍ ترٛاوٕ بہٕ اَتھ منٛز ڈرٛاے فرٛوٗٹٕس، یِم مےٚ کَٹ چھِ تھٲمٕتۍ کٔرِتھ۔ تِم تہِ شیرٕ بہٕ أتھۍ منٛز ترٛٲیِتھ، تَمہِ پَتہٕ چھِ اَتھ اَصٕل پٲٹھۍ پاکھ دیُن۔ کھَلَن کھَلَن چھےٚ جٲری تھاوٕنۍ، کیٛازِ حلوٕ گژھِ نہٕ تَلہٕ لارُن کینٛہہ کُنہِ تہِ بانَس۔ یہِ حلوٕ بَناوٕ بہٕ یُتھ، یہِ گژھِ نہٕ بانَس تہِ لٲرِتھ کینٛہہ، یوٗتاہ آسہِ یہِ سافٹ۔ کُنہِ سایڈٕ گژھِ نہٕ بانَس لٲرِتھ یہِ۔ تہِ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ، بہٕ ٲسسا پوٚز وَنان کِنہٕ اَپُز۔ حلوٕ بَناوٕ بہٕ یُتھ، یہِ گژھِ نہٕ بانَس تہِ نہٕ لٲرِتھ۔ تُہۍ ہیٚکِو حلوَس منٛز فُڈ کَلَر تہِ یوٗز کٔرِتھ، کینٛہہ تہِ ہیٚکِو نہٕ یوٗز کٔرِتھ۔ اگر تۄہہِ نِش ایٚولیبٕل آسہِ تہٕ کٔرۍزیو یوٗز، اگر نہٕ کینٛہہ، یا ترٛووُس لیٚدرِ پیٖنٛتہِ ہنا ترٛووُس، تَمہِ سۭتۍ تہِ چھُ حلوٕ لیٚدُر گژھان اَصٕل، یا کوٚر سِکِپ۔ کانٛہہ چھُ وایِٹ حلوٕ کھٮ۪وان، کانٛہہ چھُ لیٚدُر کھٮ۪وان، کانٛہہ چھُ وۄزُل کھٮ۪وان، سُہ چھُ پَنُن پَنٕنۍ پَسنٛد آسان، کَس کیٛاہ پَسنٛد چھُ۔ آز بَنوو مےٚ پنٛنہِ فیملی خٲطرٕ لیٚدُر حلوٕ، لیٚدریٛارَس پٮ۪ٹھ یَتھ کَلَر لیٚدُر آسہِ، سُے حلوٕ بَناوٕ بہٕ پنٛنٮ۪ن گَرِکٮ۪ن آز۔ مےٚ چھُ دیُتمُت تِمَن وایِٹ حلوٕ تہِ، فُڈ کَلَر بغٲر تہِ، ریڈ کَلَر حلوٕ تہِ۔ آز بَناوٕ بہٕ یَلو کَلَر۔ وٕچھو اَتھ کیُتھ ٹیسٹ آسہِ۔ ماشاء اللہ آسہِ اَتھ واریاہ اَصٕل ٹیسٹ۔ تیٚلہِ لَگہِ لاسٹَس پٮ۪ٹھ پَتہ اَتھ کوٗتاہ اَصٕل ٹیسٹ آسہِ۔ وۄنۍ گوٚو حلوٕ تیار، اَتھ لَگَن مِنَٹ 5-8 بیٚیہِ۔ تَمہِ پَتہٕ تھاوٕ بہٕ اَتھ ٹھانٛڈ پٮ۪ٹھ، تھوڑا بہت گژھِ یہِ ٹھنٛڈ، تَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ باولَن منٛز۔ وٕنہِ لَگنَس مِنَٹ 5-6 بیٚیہِ، یوٚتام یہِ تھوڑا بہت خۄشِک گژھِ۔ تُہۍ وٕچھِو کوٗتاہ سافٹ چھُ، بانَس ما چھِ یہِ لٲرِتھ گژھان، اَتھ بَنٹَنَس ما چھِ لٲرِتھ گژھان یہِ۔ یوٗتاہ گژھِ حلوٕ سافٹ یُن بَناونہٕ۔ سوٗجۍ گژھِ اَصٕل پٲٹھۍ پاکھ یُن، حلوٕ چھُ پَتہٕ پانَے سافٹ بَنان۔ أڑۍ چھِنہٕ سوٗجۍ اَصٕل پٲٹھۍ پاکھ دِوان کہِ سوٗجۍ چھِ سفید آسان، سۄ چھِ وٕچھان آسان باولَن منٛز اورٕ۔ اس لیے گژھِ کوٗشِش کَرٕنۍ سوٗجۍ دۄد اَصٕل پٲٹھۍ پاکھ آبَس منٛز، پَتہٕ چھُ حلوٕ سافٹ گژھان۔ بیٚیہِ چھِنہٕ کٲنٛسہِ سافٹ حلوٕ پَسنٛد آسان کہِ کٲنٛسہِ چھُ آسان سُہ خۄشِک حلوٕ پَسنٛد، مگر سانہِ فیملی منٛز چھِنہٕ کٲنٛسے سُہ حلوٕ پَسنٛد، اس لیے چھَس بہٕ کوٗشِش کَران سافٹ حلوٕ بَناونَس۔ وۄنۍ گوٚو تھوڑا بہت حلوٕ ٹھنٛڈ تہٕ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، کلر کوٗتاہ اَصٕل آو، حلوٕ کوٗتاہ خۄشِک گوٚو، بانَس تہِ گوٚو نہٕ لٲرِتھ کِہیٖنۍ نہٕ۔ وۄنۍ تُلہٕ بہٕ یہِ حلوٕ، ترٛاوٕ بہٕ یہِ اِنشاء اللہ باولَن منٛز۔ ماشاء اللہ، ماشاء اللہ، کلر چھُ واریاہ اَصٕل۔ میانٮ۪ن ویٖوٲرسَن تہِ آسہِ باسان حلوَس کوٗتاہ کلر چھُ اَصٕل۔ ماشاء اللہ، آسہِ اَتھ ٹیسٹ تہِ واریاہ اَصٕل، تہِ وٕچھو أسۍ اِنشاء اللہ اِفتِیارَن۔ اگر تۄہہِ آز میون ویٖڈیو پسنٛد آو، حلوٕ بناونُک طریٖقہٕ آسان طریٖقہٕ سان ہیٚچھنو مےٚ، تیٚلہِ کٔرۍزیو چینل سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ اگر تۄہہِ یہِ طریٖقہٕ پسنٛد آو، تُہۍ تہِ کٔرۍزیو پنٕنہِ گرِ ٹراے اَمے طریٖقہٕ حلوٕ بناونَس، پتہٕ وٕچھِو تُہۍ مَزٕ کوٗتاہ چھُ اَتھ حلوَس آسان۔ وۄنۍ مۄکلو مےٚ حلوٕ باولَن منٛز ترٛٲوِتھ، اَتھ منٛز ترٛاوٕ پٮ۪ٹھٕ وۄنۍ پیٖسمُت کھوٗپرٕ۔ پیٖسمُت کھوٗپرٕ پَتہٕ تھاوٕ پَتہٕ یہِ سایڈَس کُن، ییٖتِس ٹایمَس اِفتِیار واتہِ۔ وۄنۍ چھِ اِفتِیارَس 5 مِنَٹ۔ اِنشاء اللہ کَرو اِفتِیار تہٕ پَتہٕ کھٮ۪مو یہِ اِفتِیار ٹایمَس۔ ماہِ رمضانَس منٛز چھِ مےٚ دۄہَے دۄہَے پٮ۪وان بَناوُن، اَکہِ دۄہ حلوٕ، بیٚکہِ دۄہ پھِریٖن، اَکہِ دۄہ حلوٕ، بیٚکہِ دۄہ پھِریٖن۔ سانہِ فیملی چھُ وۄنۍ عادتھٕے گوٚمُت، اَکہِ دۄہ گژھِ تِمَن پھِریٖن آسُن، بیٚکہِ دۄہ گژھِ حلوٕ آسُن۔ حلوٕ کَس چھُ پَسنٛد، پھِریٖن کَس چھُ پَسنٛد، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر لیکھان، تاکہِ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت کوٚت چھُ واتان، کَتہِ پٮ۪ٹھ چھُ وٕچھان۔ مےٚ چھِ وۄمید أزیُک ویٖڈیو آسہِ میانہِ ویٖوٲرسَن پَسنٛد آمُت۔ اگر پَسنٛد چھُکھ آمُت، چینل کٔرۍزیو سبسکرایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر فیس بُکَس پٮ۪ٹھ وٕچھان چھُو میون ویٖڈیو، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ ماشاء اللہ، تُہۍ وٕچھِو حلوٕ کوٗتاہ اَصٕل چھُ گوٚمُت۔ وۄنۍ کَرو اِنشاء اللہ اِفتِیار۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔